شریٖف۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات۔ والضحیٰ رویہِ چھُم جانان تابان، آسہِ کمہِ آیہِ برنوش، چھُس زُلفہِ پیچان شوٗبان، آسہِ کمہِ آیہِ۔ یا نبی سلام علیک، یا رسول نبیا، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات۔ اللہ مضبوط آفتاب شمع أنٛدۍ أنٛدۍ پروانہٕ جمع، از روزِ نا سانہِ طمع مہمان، آسہِ کمہِ آیہِ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات۔ دل نیوٗم امہِ خوٗبصوٗرت واعظ عالم، ؤلۍ نَے ظہوٗرن وَنوُن مشید گوہرن نوٗرن، آسہِ کمہِ آیہِ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب صلوات اللہ علیک، صلوات اللہ علیک۔ از ییٚمہِ چیوٚو عشقُک شراب، واے تس کتی گۄناہ تہٕ ثواب دستگیٖر۔ رجبس چھُ نواب بے تاب، آسہِ کمہِ آیہِ۔ یا نبی سلام علیک، یا رسول نبیا، یا حبیب سلام علیک، صلوات اللہ، صلوات اللہ علیک۔ کریم رباس کرُن یہِ بستی آباد، مولا جماعت کرُن آباد۔ کریما یِمو یتھ مسجد پاکس باپتھ نذران کوٚر پیش لولن، اے مولا منگان چھِ۔ اے کریم ربا، منگان چھِ رب ذوالجلالا، از کر تِہُنٛد مال پننِس دربارس منٛز قبول۔ کریما، یتھ مجلس اندر چھِ واریاہ بیمار، تِمن کر شفاءً کاملہ۔ محترم محمد یوسف صٲبٕنۍ خاندارین چھِ بیمار، کریم ربا شفاءً کاملہ کرو نصیب۔ کریما یہے مقدس گڑھ أنۍ مے وسیل، از کرو شفاءً کاملہ کلیہ نصیب۔ کریما، واریاہ چھِ تِم یِمو سوالِ دعا کوٚر، سوالِ دعا شفا کوٚر، برای بیمار تِہنٛدٮ۪ن بیمارن کر شفا۔ مولا، از سوزُکھ پننہِ دوا خانہٕ منٛز دوا، پننہِ شفا خانہٕ منٛز سوزُکھ شفا۔ مولا، أسۍ چھِ گۄناہ بٲمٕتۍ سٲری بیمار، اسہِ کر مغفرتُک دوا، اسہِ کر عفو درگُزرُک دوا۔ کریما، یِم لۄکٕٹۍ بچہِ تھاوُکھ سلامت، یِمن جوانن کر اصلُک ہدایت، یِم مےٚ بُزرگ برونٛہہ کنہِ، مولا، یِمن وقتِ پیری بٔڑ دستگیری، یِمن وقتِ پیری بٔڑ دستگیری۔ مولا، ییٚمہِ جماعت کٮ۪ن امواتن مغفرت۔ کریم ربا منگان چھی، اے مولا، اسہِ یِمو یہِ تاج پوشی باپتھ بڑِ پیمان پنُن چندٕ پیش کوٚر، مولا یِہنٛدۍ نیک حاجت تہِ کر روا۔ یِمن چھِ گرس منٛز بٮ۪مار دٲری، سۄ کر دوٗر۔ پروردگار عالمین، یِمن چھِ گرس منٛز مسٲیِل درپیش، مولا منگان چھِ، یِم تہِ نیک حاجات چھِکھ تِم کرُکھ روا، یِم تہِ نیک مطالب چھِکھ تِم کرُکھ روا۔ کریم ربا، امتانِ رسولس مغفرت، یِم جماعت کٮ۪ن امواتن سان، مولومن غٲر مولومن سان۔